عبد الله بن حذيفه رضي الله تعالى عنه وش دپن يلن ساتن چھ رومک بادشاہ دپن چھس ول اقدمی پن سلطنت نسب امس کوڑ تہ تی سلطنت بے کرے کوڑ سیت خاندر تراو اسلام سن اسلام ترایت قیدی بنیت چھ اخ چھ قیدی بنیت رٹت آمت ان ام پچھس دپن امس گو یہ خوش خوش شکیل نوجوان دوپنس بہ دمے اخ پنن کوڑ نکھان اندر بیٚیہِ بناوت سلطنتک مٲلک مانہٕ خا دپنس رچھ مانے نہٕ مےٚ خط کِژھ اگر ہتھ کوڑِ آسن یژھے تم تہِ دِیکھ توتہِ مانے نہٕ تراونے نہٕ محمد عربی صلی اللہ علیہ مےٚ چھُ غلٲمی برداش محمد الرسول اللہ صلی اللہ علیہ عبداللہ بن حذیفہ رضی اللہ تعالیٰ عنہ دوپس اگر ژٕ مےٚ ہتھ کوڑ تہِ آسنے پتہٕ دِکھ سٲرٕے سلطنت توتہِ مانے نہٕ توتہِ چھُنہٕ مےٚ برداش بہٕ تراو دامان رسول صلی اللہ علیہ وسلم اچھا اگر نہٕ یہِ چھُے قبوٗل تیٚلہِ مانہِ کھا کیٛاہ ترٛٲیُن جیلَس اَندَر کٔرِن بنٛد قٲد خانَس اَندَر کھٮ۪نہٕ خٲطرٕ دِیوٗس خنزیٖر سُنٛد ماز چٮ۪نہٕ خٲطرٕ دِیوٗس شراب اَدٕ حظ ٲٹھن دۄہَن چھُ فاقٕے نہ چھُ ماز کھٮ۪وان خنزیٖر سُنٛد نہ چھُ شراب چٮ۪وان أڑدی آوُس رومُک بادشاہ دوٚپنَس ژےٚ چھُ اِسلامَن دوٚپمُت ییٚمہِ ساتَن تُہۍ اجلتَس اَندَر ٲسِو گٔے رباگیوں والا آد نہ گوٚژھُکھ ژٕ بغاوت کَرُن نہ گوٚژھُکھ ژٕ عٲدی بَنُن ژےٚ ہیٚکَکھ اَمہِ ساتَن نہٕ اَمہِ ساتہٕ ہیٚکَکھ ژٕ سورٕ ماز تہِ ییٚلہِ ژےٚ تِژھ حالت پیٚیہِ ییٚلہِ ژےٚ زُوَس پٮ۪ٹھ واتی ژےٚ ہیٚکَکھ کھٮ۪تھ ژےٚ کیٛازِ کھیوٚوُتھ نہٕ ژٕ روٗدُکھ ٲٹھَن دۄہَن فاقٕے دوٚپنَس ژٕ چھُکھ دُشمٔنی اِسلام ژٕ چھُکھ دُشمٔنی پیغمبر اِسلام صلی اللہ علیہ میٛانہِ یہِ کھٮ۪نہٕ سۭتۍ گژھکھ ژٕ خۄش بہٕ چھُس نہٕ یَژھان دُشمٔنی رسوٗل گوٚژھ میٛانہِ کھٮ۪نہٕ سۭتۍ خۄش گژھُن نَتہٕ ہٮ۪کہٕ ہا بہٕ کھٮ۪تھ مےٚ اوس نہٕ زُوُک پَروا مےٚ ہیٚکہٕ ہا کھٮ۪تھ یہِ مگر مےٚ دوٚپ ژٕ گژھکھ خۄش یہِ گوٚو خۄش کَرُن دُشمٔنی رسوٗل صلی اللہ علیہ اچھا دوٚپنَس یہِ بٔرِو پھاسہِ کوٗٹِس یہِ بٔرِو پھاسہِ کوٗٹِس یَپٲرۍ تہِ لَگٲوِس تیٖر یَپٲرۍ تہِ ہیٚرِ تہِ بٔنۍ تہِ تیٖر أمِس گوٚژھ خوف گژھُن محسوٗس مگر أمِس ہیوٚک نہٕ خوف محسوٗس گٔژھِتھ یہِ چھُ پھاسہِ کوٗٹِس پٮ۪ٹھ تہِ آسان وٲلیُن بۄن مانکھا دوٚپنَس کَتَن نہٕ وَللہ یہِ ژےٚ کَرُن چھُے دوٚپنَس تیٚلہِ کَڑٲے کٔرِو تَیار تیٚلہِ کَڑٲے کٔرٕکھ تَیار یہِ گرٛیکے یہِ بَنے نار اَتہِ اوٚنُکھ قٲدۍ اَکھ مُسلمان قٲدِ ترٛووُکھ تِلہٕ کَڑایہِ اَندَر ماز گوٚو بۄن أڑجہِ کھَژھِ ہیوٚر ترٛٲیہُن أتھۍ تِلہٕ کَڑایہِ منٛز تِلہٕ کَڑایہِ آیہِ تُلنہٕ دوٚپُکھ پٮ۪ٹھ ترٛاووس چشمو گوٚو ہیٚچھ دَدرا آیہِ نیٖرِتھ ژَلَن عبداللہ بن حذیفہ رضی اللہ تعالیٰ نُواس یہِ چھُ زارو قطار واتان روٗمٕکۍ بادشاہَن دوٚپُکھ تِلہٕ کَڑٲے ترٛٲیِو پَتھر نَرمیو کَمپٮ۪ل گوٚو ماننہٕ خٲطرٕ گوٚو تَیار یہِ کَرِ نَصرٲنیت قبوٗل وَن سا عبداللہ مانہٕ خا گوٚوکھا کَمپٮ۪ل گوٚوکھا ماننہٕ خٲطرٕ تَیار دوٚپُن ژےٚ کٔمۍ دوٚپنُے بہٕ گوٚوُس ماننہٕ خٲطرٕ تَیار دوٚپنَس ژےٚ اوسُکھ وَدان ژےٚ ٲسۍ دَدراے سٔجی نیٖرِتھ دوٚپنَس بَنووُس اَمہِ موٗجوٗب نادانہٕ وَدان بہٕ اوسُس نہٕ اَمہِ موٗجوٗب وَدان ژٕ ترٛایَکھ شوٹَس تِلہٕ کَڑٲے پٮ۪ٹھ ژٕ کَرَکھ مےٚ موتَس حوالہٕ بہٕ اوسُس نہٕ اَمہِ موٗجوٗب وَدان بہٕ اوسُس دَپان رۄبا مےٚ کیٛازِ اَکُے زوٗ رۄبا مےٚ کیٛازِ چھُتھ اَکُے زوٗ دیُتمُت مےٚ کیٛازِ نہٕ ہَتھ زوٗ یَکے بیدے کَرہا قۄربان محمد رسول اللہ اَکہِ پَتہٕ کَرہا بیٛاکھ قۄربان اِسلامَس پیغمبر اسلام صلی اللہ علیہ وسلم ییٚلہِ روٗمٕکۍ بادشاہَن وٕچھ یُتھ استقلال تہٕ استقامت دوٚپنَس بہٕ ترٛاوَتھ یَلہٕ ہے بہٕ ترٛاوَتھ یَلہٕ ژٕ چھُ کِردار وول نوجوان مگر وۄنۍ کَر تہٕ اَکھ کٲما میٛٲنِس زٔمیٖنَس کَر تہٕ بوس مےٚ ڈِ ڈٮ۪کَس بوسہٕ بہٕ ترٛاوَتھ یَلہٕ بہٕ کَرَتھ آزاد دوٚپنَس بہٕ کَرَے جبیٖنَس بوسہٕ مگر یِم تہِ قٲد چھِ مُسلمان تِم سٲری کَرُکھ آزاد کُنے زَن چھے نہٕ مےٚ آزٲدی قبوٗل بہٕ دِمَے تیٚلہِ جبیٖنَس بوسہٕ یِم تہِ میٛٲنۍ مُسلمان چھِ تَتھ کٔرمٕتۍ قٲد یِم سٲری کَرُکھ آزاد مُسلمان نوجوانو پنٛنِس پانَس اہلِ حدیٖث وَنَن والیو حنفی شافی مالکی وَنَن والیو نٮ۪ماز چھو گۄبَن نٮ۪مازَن پانٛژَن ٹایمَن تھٔجوٕ نہٕ ماہِ رمضان پَتہٕ رٲچھ کَرٕنۍ
پن کردار تو گون ماہ رمضان پت بچاون ماہ رمضان پت اس گڑنی کوئی شوال تس بنی نماز الودا کرن وال نماز تراون وال پن دور تھٹراون وال پن یزار گڑو بن تراون وال کہ رودن خیال اسلام کہ رودن خیال پیغمبر اسلام صلی اللہ علیہ وسلم مگر تل کڑائی تل تشو فاق فاق چھو کرن مگر خیال چھو پیغمبر اسلام صلی اللہ علیہ یہ گو ایمان تے استقامت نہ حس تل کڑائی اس پیٹھ کن تس میں روز خیال پت حتا اس میں روز اسلام خیال میں نہیں کنی کوئی خیال روز بجے پس گوڑنے دی میں موئی پھی پتا ایسا یوت استقامت دبس میں تراؤ بتراوت یل میں دی جبین اس بوسو سی بھائی ساتھ بوس کارس بہ دس خورن تم کر بوس مگر مے سن تو یل مے کر معاف مگر یہ عبد اللہ بن حذیفہ رضی اللہ تعالی دپن بہ دمے مگر تیل تروک سری یل سری ترین یل تم جبینس بہ سری تروک یل ام جبینس بوس سری مسلمان تلین واتن مدین منورہ ات تختس بہت فاروق اعظم رضی اللہ تعالی زند محمد عربی صلی اللہ علیہ وسلم مگر امس تو خیال فاروق اعظم گو کھڑا ام سندس جبینس دن بوس درنگ مدین کیو ساری نیرو نبر فرض گو بوس دن عبد اللہ بن حذیفہ رضی اللہ تعالیٰ نوس ساری مدین اک مرد دیو بوس عبد اللہ بن حذیفہ جبینس کیازے ام چھو جبینس بوس کورمت روم کس بادشاہ تہ تر قد خان من یل۔